میانہِ خۄدایا وٕچھ خۄدٕ غرٕض کیاہ چھِ یِم خلق ژیٖر کٔر مےٚ یِمو چھُٹی یہِ سونٛچُکھ نہٕ اما أمِس ما چھُ ڈانجو تہٕ بیرو مٔنٛزۍ نیرُن أمِس ما کھیٚیہِ وَتہِ شِشر ماز آزے وَندٕ چھُ یِمو کیازِ کٔر مےٚ ژیٖر چھُٹی خۄدایا آز کیاہ بہٕ لوٚگُس ژاونَس یہِ نے چھُنہٕ زَن نہ چھُ زٔمیٖنَس وۄتھ رٲیِتھ نہ چھُ آسمٲنۍ بَلاے کانٛہہ یہِ کیاہ چھُ مےٚ باسان آز روٚٹُس رانٛٹسہِ میانہِ خۄدایا مےٚ کیاہ کَریاوٕے ژےٚ گٔیا کٲم کَرٕنۍ مگر مےٚ چھُ بوٗزمُت رانٛٹسہِ چھِ آسان تھورِ برونٛٹھ کُن مےٚ باسان بہٕ دِمہٕ أمِس نظر میانہِ خۄدایا أمِس ہے چھُ تھورِ برونٛٹھ کُن بَس آز لوٚگُس ژاونَس وۄنۍ کَپٲرۍ ژَلہٕ تٔہر ترٛاوَے یورٕ گٔژھِتھ میانہِ خۄدایا آز بَچاو تِم میانہِ ہے مےٚ دِسا معٲفی ہے مےٚ دِسا بہٕ ژھٕنا یہِ نارٕ کانٛگٕر تُلِتھ ہے بہٕ کوٚت ہاوے واتھ ہے مےٚ ہاو تہٕ گرٕ واتھ بہٕ ہاوے پَنُن گرٕ واتھ ہے مےٚ کیاہ سا کوٚرُے ژےٚ بٔے آسے ہے مےٚ کیاہ کوٚرُے ہے مےٚ ترٛاو تہٕ یَلہٕ بہٕ ژھٕنا یہِ کانٛگٕر تُلِتھ مےٚ ترٛاو یَلہٕ مےٚ ترٛاو یَلہٕ تُہۍ سٔلیٖمٕے کیاہ گوٚو کُنہِ کانٛہہ چھُو نا دوٚپمَے کیازِ کیازِ چھُو نا مےٚ زال تہٕ یِژھ بنٛد دوٚپمَے ژٕ کَتھ چھُکھ سَتے بَجہِ کھوژان یِژھ بنٛد زالے زَن چھُکھ دۄدٕ شُر یِژھ بنٛد زالے ژےٚ بہٕ اَتھے ژٕ ترٛاو بِستَرَے شۄنٛگو دوٚپمَے کیازِ کیازِ ترٛاو سُلے بِستَر بَتہٕ چھُنا وٕنۍ کھٮ۪نَے ہَتَے أسۍ نہ کھٮ۪مو بَتہٕ وَتہٕ مےٚ تھاو تۄہہِ کھٔٹِتھ دوٚپمَے کھٔنۍ شُرے پھٮ۪رَن ژٔٹھِ ہا أسۍ کیٛاہ ژٕ تھوٚد وَتھ مےٚ وَن دٔلیٖل کیٛاہ گٔے ٲخٕر دٔلیٖل کیٛاہ گٔے مےٚ لاڑے یی رانٛٹَس اَدٕ وۄنۍ مےٚ لاڑے رانٛٹَس تِم کیٛاہ رانٛٹسہٕ چھِ آز وۄنۍ ہَتَے مےٚ وٕچھ پنٛنیو وٕچھو نوٚمو وٕچھو وٕچھُم رانٛٹَس دوٚپمَے اورٕ چھِ رانٛٹَس وانٛٹَس کیٛاہ ژےٚ چھی خبر کیٛاہ دُگوش گوٚمُت مے ژےٚ چھی نہٕ وۄنۍ بٔڑِتھ ڈِلیمٕتۍ تِم لاز ژےٚ چھی دُگوش گژھان تٔے ژٕ وَنکھَے مے پَتہٕ لاڑییَم یوٚت تام ژٕ کر وۄنۍ کٲم ژٕ تھاو گُپنن گاسہٕ واسہٕ ترٲیِتھ أسۍ کھٮ۪مو نہٕ بَتہٕ وَتہٕ کِہینۍ بہٕ ترٛاو بِستر أسۍ کھٮ۪مو وُزچہِ یِم گۄگجہِ زٕ ژور نِیر تہٕ گۄگجہِ کیاہ کھٮ۪کھ پَتہٕ چھے یَتھ ڈَلَن تِمو سۭتۍ میانہِ خۄدا ژےٚ ووٚنُے نہ ژٕ تھاو دارِ درواز بنٛد نِیر ژٕ مان سلیٖم کانٛگریش نہٕ أنۍ تو مےٚ لٔج تۭر تہٕ مےٚ لٔج تۭر کانٛگریشنر أنۍ تو جلدی تۭر أنۍ اَسہِ وَلے جلدی اَن کانٛگریشنر بلایو نیٚبرٕ کَنۍ مےٚ گوٚو ہوٹٕے بِہِتھ مےٚ گٔے ہوٹَس اَٹیچی ژےٚ
گٔے پانے بلاے شخصے ونیُک تانۍ اسہِ کپٲر آلو کران وۄنۍ کتہِ گٔے بلاے پٲدٕ دوٚپمے ژےٚ چھی زیادٕ یِمن کنن گوٚمُت زیڈر تہٕ مےٚ کتہِ دِتُے آلو بہٕ اوسُس نہ گانس منٛز گُپنن تراوان گاسہٕ اے تیٚلہِ کتھ سۭتۍ اوسُس بہٕ کتھٕ کران تہٕ مےٚ چھا پاے کٔمِس سۭتۍ اوسُس کتھٕ کران سۄے سۄے بلاے ٲسی سۄے ژٕ پک مےٚ سۭتۍ ژٕ وٕچھ پانے مےٚ تراوٕے نہٕ گُپنن تہِ گاسہٕ تِمن بلاے دوٚپمے پکھ وٕچھ ژٕ پانے وٕچھ ژٕ پانے وٕچھ کھرِوُن مےٚ کوٚت کڑکھ ژٕ اور دوٚپمے ژٕ پکھ ژٕ پکھ وۄتھ اے کھرِوُن چھُ ژےٚ مارِ ہیٚما دوٚپمے ژٕ پکھ جلدی بلاے کرِ ہیٚما حوال پک برٛونٛٹھ بِہِتھ پکھ برٛونٛٹھ برٛونٛٹھ دوٚپمے پانہٕ کیٛازِ چھُکھ نہٕ ژٕ برٛونٛٹھ پکان کمہِ جنگس تہِ اوسُکھ ژٕ مےٚ برٛونٛٹھ برٛونٛٹھ پکناوان پکُکُن پکہِ کُن دوٚپمے پان نیر رانٹس چھُے رانٹس چھُے ژےٚ کتہِ گٔے رانٹس پٲدٕ بٔلۍ کوٚر تھم پھرٛٮ۪کھ کتہِ چھُ برٛونٛٹھ برٛونٛٹھ پک کتہِ چھُ یے تہٕ یِہے چھُ ترٛپال ژھُن یے تاوان دوٚپمے مےٚ وٕچھ پنٕنہِ وچھو مےٚ چھِ أچھن کاز نیبر رانٹس چھُے رانٹس چھُے بٔلۍ کوٚرُتھ راتھ کیُتھ ہٲبتھ نیرے ژےٚ پٲرۍ اندر اَژِ اندر ہمسایے بوزن دپن شاعر چھُ خبر کینٛہہ نیرے ژےٚ اندر اَژِ اندر یہِ دِ نظر شامتا ہِش اوٚتانۍ ووٚنُس مےٚ توٚتانۍ کوٚرُم نہٕ یقیٖن وۄنۍ چھم لاگان ناٹک میانہِ خۄدا ہے مےٚ کیاہ کوٚرُے ژےٚ ژٕ وَن تہٕ مےٚ ژٕ کیازِ چھَکھ مےٚ پتہٕ لٔگِتھ ہے مےٚ دِسا معٲفی ہے مےٚ دِسا معٲفی ہے مےٚ کیاہ کوٚرُے